نحمدہ و نصلی علی رسولہ الکریم، اما بعد۔ صدر محترم جناب حسن اظہر صٲب، مہمان خصوصی محترم فاروق رضو شاہ صٲب، سربراہ جمعیت اعتقاد، تہٕ تمام ناظریٖن، بہٕ چھُس تۄہہِ سارنٕے پننہِ طرفہٕ سلام پیش کران۔ تہٕ مےٚ چھِ سٮ۪ٹھاہ خوشی کہِ آز یُس ادبی درخشندہ تارے واٹس ایپ گروپ، ییٚمِکۍ منتظم محترم ثاقب شوکت پوشپوری چھِ، تِمو چھُ سَنٛز کوٚرمُت اَمیُک اور یِمَن چھِ اَتھ واس اَتھ نیوٗز پیپر ٹھنڈر تہٕ بیٚیہِ چھُ جمعیت اعتقاد تہٕ اعتقاد چینل، تِمَن ہُنٛد چھُس بہٕ شُکُر گُزار کہِ تِمو کٔر مےٚ أکِس ادنا سا اِنسانَس، أکِس ادنا سا قلم کارَس یہِ حوصلہٕ افزٲیی کہِ مےٚ بخشُکھ یہِ تاج مہمان ذی وقار ییٚمہِ محفِلہِ ہُنٛد سپدنُک۔ أزیُک یُس یہِ مُشٲعرٕ اوس، یَتھ منٛز اَسہِ واریاہ کینٛہہ شعرا اَکھ أکۍ سٕنٛدِ کھۄتہٕ یِمو پَنُن کلام پیش کوٚر۔ اور اَسہِ چھِ خوشی ییٚمہِ کَتھِ ہٕنٛز زِ اَسہِ منٛز چھِ کٲفی صلٲحیت سانٮ۪ن نوجوانَن منٛز یا نوآموز شٲعرَن منٛز۔ اور انشاءاللہ یہِ سرمایہِ، یُس ادبی سرمایہِ سون چھُ، یَتھ منٛز گژھِ ہُرٮ۪ر۔ تاکہِ یِم سانہِ یِنہٕ واجنہِ نسلہٕ چھِ، تِمن ہٕنٛدِ خٲطرٕ بنہِ اکھ مشعلِ راہ، تِمن لگہِ سانہِ زمانٕچ پتہ۔ مگر ضروٗرت چھِ یہِ کہِ یِم زن نوآموز شٲعر چھِ اَسہِ، نوجوان قلم کار چھِ، تِمن چھِ حوصلہٕ افزٲیی کرنٕچ ضروٗرت۔ حوصلہٕ افزٲیی گوٚو نہٕ یہِ کہِ أسۍ کرو تِمن واہ واہ، نہ۔ اگر اُستاد شٲعرن باسان چھِ تِمن منٛز کانٛہہ کٔمی، تِم چھِ لیکھان، فیس بُکس پٮ۪ٹھ ترٛاوان، سوشل میٖڈیا ذٔریعہٕ ترٛاوان چھِ پنٕنۍ اشعار، کہِ تِم کرن تِمن اِشارٕ تِمن چیٖزن ہُنٛد کہِ یَتھ کِتھ پٲٹھۍ چھُ لیکھُن۔ اور تِمن نوجوان شٲعرن تہِ پزِ، تِمن نوآموز شٲعرن تہِ پزِ اَمہِ چیٖزُک استفادٕ حٲصِل کرُن تِمن وۄستادن ہُنٛد۔ شرماونہٕ چھِنہٕ کٕہٕنۍ چیٖز آسان۔ ہیٚچھنَس چھُنہٕ کانٛہہ قٲد تہٕ نہ شرمندگی۔ اور تِمن ہیٚکہِ سُہ فن عطا گٔژھِتھ، ییٚمِچ تِمن کٔمی آسہِ۔ مگر تَمیُک مطلب گوٚو، أسۍ کرو نہٕ پتہٕ لیکھنُے، مٔشراوو أسۍ، نہ، لیکھُن چھُ اَسہِ۔ مگر ضروٗرت چھِ کہِ تِم چھِنہٕ اَسہِ حوصلہٕ شِکن کرٕنۍ کِہیٖنۍ۔ کیٛازِ اگر أسۍ حوصلہٕ شِکن کرو کہِ أسۍ چھِنہٕ تیٚلہِ ظُلم یَتھ قومَس سۭتۍ کران، کیٛازِ أسۍ چھِ پنٛنِس أکِس یِنہٕ وٲلِس قلم کارَس پنٛنیو اَتھو قتل کران۔ یہِ چھُنہٕ ضروٗری کہِ ہر کانٛہہ ہیٚکہِ مشہوٗر شٲعر سپدِتھ۔ اگر تہِ آسہِ ہے، تیٚلہِ آسہٕ ہا نہٕ کینٛژن شٲعرن ہٕنٛدۍ ناو آز کِہیٖنۍ۔ کیٛازِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، شٲعرن ہٕنٛز کٲفی تعداد چھِ روٗزمٕژ، مگر ناو چھُ کینٛژن شٲعرن ہُنٛد، ڈاکٹر علامہ اقبال، میٖر تقی میٖر، مرزا غالب، یِم کینٛہہ مخصوٗص شٲعر چھِ۔ مگر اَمیُک مطلب گوٚو نہٕ کہِ تِم باقی چھِنہٕ شٲعرٕے ٲسۍمٕتۍ، نہ۔ أسۍ چھِ وٕنکیٚس عروٗض تہٕ اوزانن ہٕنٛدِس بحث مُباحثس منٛز زیادٕ اُلجھیمٕتۍ۔ یِمن تہِ چھِ پنٕنۍ اکھ اہمیت، مگر تِم تہِ چھِ شٲعر، یِمن یِم چیٖز استعمال چھِ کٔرمٕتۍ کِہیٖنۍ۔ اگر یہِ آسہِ، أسۍ وٕچھو اِنگلِش لِٹریچر، تَتھ منٛز، تَتھ شٲعری منٛز چھُنہٕ کُنہِ جایہِ یِم چیٖز۔ تیٚلہِ وَنو أسۍ کِنہٕ کیٖٹس چھُنہٕ شٲعرٕے، مِلٹن چھُنہٕ کانٛہہ شٲعرٕے۔ یا أسۍ اگر وٕچھو نعمانی، تِم تہِ ٲسۍ یِم چیٖز وٕچھان۔ الطاف حسین حالی، تِم ٲسۍ، نذیر احمد آزاد، تِم ٲسۍ نہٕ یِمن چیٖزن ہُنٛد قٲیِل کِہیٖنۍ، مگر تِم ٲسۍ وَنان فن چھُ یہِ، مگر تِمو لیٚچھ شٲعری۔ تہٕ اَسہِ پَزِ یہِ کاروان جٲری تھاوُن، اَسہِ پَزِ حوصلہٕ افزٲیی کرٕنۍ اَمہِ طریٖقہٕ، اَسہِ پَزِ تنقیٖد لیکھُن، مگر برائے تعمیٖر، برائے تخریٖب نہٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ أسۍ مُشٲعرَن آن لاین وٕنکیٚس آسان چھِ، اَسہِ پَزَن رِسالہٕ آن لاین کَرٕنۍ، تاکہِ تِمَن شٲعرَن میلہِ موقعہٕ تِمَن رِسالَن منٛز لیکھنُک، اور یِم تَتہِ اُستاد شٲعر آسَن، تِم کَرَن تَتھ پٮ۪ٹھ تنقیٖد، تِمَن لَگہِ پَتہ أسۍ کَتٮ۪تھ چھِ غلط، أسۍ کَتٮ۪تھ چھِ صحیح۔ تِمَن میلہِ اَکھ حوصلہٕ افزٲیی برٛونٛہہ پَکنٕچ۔ اور اَمہِ چیٖزٕچ چھِ زبردست ضروٗرت۔ بہٕ کَرٕ بیٚیہِ اَکہِ پھِرِ شُکریہ ییٚمہِ أزکہِ آن لاین مُشٲعرٕکۍ یِم زَن مُنتظمیٖن ٲسۍ، خصوٗصاً ثاقب شوکت صٲب، کہِ تِمو بخشو مےٚ یہِ وقار۔ بیٚیہِ تِمَن ہٕنٛدیو یِم زَن اتھواس کرن وٲلۍ ٲسۍ، تِمو سمجھوس بہٕ اتھ لایق۔ تہٕ بیٚیہِ تمام شعراہن یِمو یتھ منٛز شرکت کٔر، تِمن ہُنٛد چھُس بہٕ شُکر گُزار، ناظریٖنن ہُنٛد تہِ شُکر گُزار۔ تہٕ یِموٕے الفاظو سۭتۍ چھُس بہٕ رخصت گژھان اور تۄہہِ چھُس بہٕ ہٮ۪وان اجازت۔ والسلام۔